ییلہِ أکِس اِنسانَس صحابِیَس مُتعلِق کیٚنٛہہ بدگُمٲنی پٲدٕ گژھِ، صحابِیَس مُتعلِق یہِ غلط سونٛچہِ، دراصل چھُ یہِ رۄبَس کران چیلینج کہِ ژےٚ کیازِ بَنووُتھ فلٲنۍ صحابی، ژےٚ توٚگُے نہٕ. زبُن چھُنہٕ وَنان کیٚنٛہہ، مگر لِسانہِ حال چھُ أمۍ سُنٛد یی آسان وَنان کہِ نہ، رۄب سٕنٛدِس یَژھنَس ٲس اَتِنَس نقٕص. بیٚیہِ چھُ یہِ اکھ اِنسان ییٚمِس اِنسانَس یِمن صحابن مُتعلِق غلط فہمی گژھِ، غلط گُمٲنی گژھِ، یہِ چھُ بیٚیہِ طرفہٕ لاگان تُہمت رسولِ کریم صلی اللہ علیہ وسلمن کہِ تِمن توٚگ نہٕ تزکیہ کَرُن پَنٕنۍ صحابن. نبی کریم سُنٛد کیٛازِ آیا دُنیاہَس منٛز؟ الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أعوذ بالله من الشيطان الرجيم محمد رسول الله والذين معه أشداء على الكفار رحماء بينهم تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا سيماهم في وجوههم من أثر السجود ذلك مثلهم في التوراة ومثلهم في الإنجيل كزرع أخرج شطأه فآزره فاستغلظ فاستوى على سوقه يعجب الزراع ليغيظ بهم الكفار وعد الله الذين آمنوا وعملوا الصالحات منهم مغفرة وأجرا عظيما اللهم اجعل القرآن العظيم
عظيم ربي قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدني علما. آمين يا رب العالمين. الله تعالى سنديش نار تعريف يم رب العالمين اسم سلمان من كس قنسيت غرس من جمع كد اس بات نين يتطاين بسيت السلامة رب العالمين تهين اسيت يبورت بسيت السلامة سون ختم گسن اسلامس پٹھ یم سات اس یہ دنیا مز نیرو سانی زبان اسن لا الہ الا اللہ محمد رسول اللہ بیسن حمد و ثنا پٹھ درود و سلام برزات خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم پٹھ اکس مسلمانس یت زمانس مز یمن فتنن ہن سامن چ پیوان کرو مسلمان سن زندگی چ ونکس موجود زمانس مز فتن سد بھرت مگر کی فتن چ امس انسان سن خاطر امس مسلمانس خاطر تم حساس فتن اگر نہیں مسلمان پنس پانس محاسبہ کری نتیجہ نیر کی یہ گیسے اسلام کی دائر مز خارج امی ساشت پائی مز کان فتنہ چو انسان نس یس ات مز داخل گیسے اور امیک انجام کیا آس امی ساشت پائی مگر کے فتنہ چو ونکس چو دور اس مز یت مز مسلمان شعوری یا غیر شعوری طور داخل چو گسان نتیجہ نیرس کہ اگر نہ یہ پنس پانس محاسب کری اگر نہ یہ شیطان اتنس دور تھائی یہ کی دائر اسلام مز خارج گچت اور اس فتنہ ونکس موجود زمانس مز خاص کر یت رتس مز یم سات محرم چو یوان یل مسلمان سن زندگی مز محرم چو داخل گسان یم ممبر و محراب چو گسان کھڑا سوشل میڈیا چو نئی زمانس مز یہ چھ اک نو مصیبت یہ چھ گسان ایکٹیویٹ اور یمن حالاتن مز مسلمان چو کن سات ایمان نش ات چلان امی چھن پایا سن کی میور اشار چھو کہ یت دور اسمز یت ریت اسمز یوتا حدف چیوان بناؤں صحابہ کرام رضوان اللہ علیہ اجمعین تیوتا چن باقین ریت اسمز حدف چیوان بناؤں کی ایکس مسلمان اس گیس پائے آسی چی صحابہ نسیت میور رشت کیا چھو یم کم انسان اس اچھ فرمان نبی کریم صلی اللہ علیہ وسلم اچھ سری مسلمان زانان یت کائنات اس مز شن تو تتائیں کنی کلک پن وطر تی پیوان یت تائیں یسن آش حضرت رب العالمین جل شان واسلہ بن الاسقع رضی اللہ تعالی عنہ اچھ صحابی رسول یہ روایت کران قال رسول اللہ صلی اللہ علیہ وسلم دپان میاس بوز رسول کریم صلی اللہ علیہ وسلم زبان مبارک تیمز فرماوان ان اللہ اصطفى کنانہ من ولد اسماعیل اللہ تعالی نے مساتی کائنات اس مس آدم اور امس آدم اس یس ذریت امس اللہ تعالی عطا کر آدم سنجو اولاد مز اوس مزات سلسلہ پکیو پت آو ابراہیم علیہ السلام اور ابراہیم علیہ السلام اس تی اوش واریا نیچی یہ من نیچی ان من سور اللہ تعالیٰ اس اسماعیل علیہ السلام آگو کا انسان بنیو
کنی صلی اللہ علیہ وسلم بیاغو نا ایمسن جیس انتخاب کرنس مزوس رب سن یسن فرق چھ اللہ تعالیٰ چور اسماعیل علیہ السلام کمی مزد من ولدی کنانہ وصطفى قريش من كنانة اور يم ساتي كنانة يوس اخ قبيلة بربار قبيلة امس اوس ناو كنانة بن خزيمة مگر نسل اوس امس رلان كمس اسماعيل عليه السلام امس نجيس اس قبيلة بانيو امی قبیل مز دراو اخ نچوا اخ امس اوس ناو قریش یوس کمزن اولاد کنانا سن اور پت بڑیو امس تی بڑبار خاندان بڑبار قبیل پت پیو ناوی اخ قبیلس قبیل قریش یوس اخ انسان یہ قریش اوس کمزن نچو یوس کنانا سن ذریعت مز اور اخ قبیلس تی ایس پت واریا خاندان اس قبیل اس تیس پتہ واریا خاندان ایمن خاندان مز چور اللہ تعالیٰ نکر بیان رسول کریم صلی اللہ علیہ وسلم وصطفى بنی حاشم من قریش قریش من چور اللہ تعالیٰ کس خاندان بنی حاشم اور بنی حاشم تیس واریا لوگ بیان کران رسول کریم صلی اللہ علیہ وسلم وصطفانی من بنی حاشم یمو بنی حاشم مجد سورس اللہ تعالیٰ کس محمد رسول اللہ صلی اللہ علیہ وسلم گیتا کائنات اسم گیتا انسانیت آئی آدم سن ذریعت مجد کتی آئی ابراہیم سن ذریعت مجد کتی آئی اسماعیل سن ذریعت مجد کتی آئی مگر یہ سلسل چلو اللہ تعالیٰ وقتاً فوقتاً سر اللہ تعالیٰ اتمز کے انسان کے خاندان اخرس آو انتخاب کرن رسول کریم صلی اللہ علیہ وسلم گو نبی سن یک دنیا سمز یل اوس رب سن دی مشیت سن اور آت چیز تشریح کران عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ دپان اللہ تعالیٰ وچ پنن مخلوقن ہندی دلن کن حالانکہ اللہ تعالیٰ چھو زانا اللہ تعالیٰ چھو علم مگر تیل تی وش اللہ تعالیٰ پنن مخلوقن ہندی دلن کن امم و امیمز وشن ساری کوت صاف دل محمد رسول اللہ صلی اللہ علیہ وسلم ہن دل مبارک اور امی پت چورن یہ عظیم منصب رسالت خطر رب العالمین انسان دل پرکھے یمن دلن مز باشو ساری کو زیادہ صاف دل محمد عربی صلی اللہ علیہ وسلم اور سورن رسالت خطر امی پت وچ اللہ تعالیٰ امیس نبیس کم بناوک بو وزیر امیس نبیس کم بناوک بو ساتھی تاچی سرین صحابن ہن دل تاچی سرین صحابن ہن دل تکیہ جی صحابن ہن دل وش اللہ کو تعالیٰ یم چھ ات قابل کہ یم بناوک بو پنیس نبی سن اصحاب امیسن ساتھی بناوک یہ کسن یسن ہوس کان حادثہ کی طور بنیو نکی بلکہ یوس رب العالمین سن یسن اور اوی چھ اس وچان کی یت گرس من رسول کریم صلی اللہ علیہ وسلم تربیت حاصل کران یت خاندان ست منسلک آسان رسول کریم صلی اللہ علیہ وسلم تمی خاندان کے انسان حکن بنیت صحابی رسول صلی اللہ علیہ وسلم مطاعت برعکس دوری دراز علاقے پر یوان صحیبی رومی روم پر یوان اس کی یورپ پر یوان انگریز آگ یہ بنیو صحابی رسول سلمانی فارسی پر ایران پر آو دور دراز علاقے پر بلال حبشی پر آو یہ بنیو نبی کریم صلی اللہ علیہ وسلم ساتھی مگر گرس مز اس پتر ابو لہب یہ سخ بوئی اس عبداللہ یہ والد صاحب اس رسول کریم صلی اللہ علیہ وسلم سخ بوئی اس
نبی صلی اللہ علیہ وسلم باب سبس او ساک بوئی ابو لہب مگر امیس خطر کیا یلی سلمان فارسی بلال حبشی ناو بوزان مسلمان چو قیامت کی صبح سائیون رضی اللہ عنہ تکیہ جی خطاب کیم دو تمیس پان حضرت رب العالمین جل شان یم سات اس ابو لہب سناو یم اتبی اس یاد تبت یدا ابی لہب مطلب خاندان کیوس خونی رشت مر خونی رشت اس دتنا اللہ تعالی ان توفیق یہ بنی ساتھی حضرت رسول کریم صلی اللہ علیہ وسلم تات برکس بے پری عظم اک انسان یوان یہ بنان ساتھی رسول کریم صلی اللہ علیہ وسلم گویشی عزت عطا کرن یہ شرف عطا کرن یہ اس نہ حادثہ جی طور کی بلکہ یہ اس رب سن یچ یم ساتوی مسلمان کوش صحابی اس متعلق کا کات بوزان یہ یا کا کات پران یا ایم صحابی اس متعلق پنس ذہن اس مز کنی گندگی جائے جوان یہ چھ کران یہ چھ کران دراصل رب سن جس تات یسنس چلیج کوتا جرم چھو دل اکس انسان صحابی اس متعلق کہ بدگمانی پود گس صحابی اس متعلق یہ غلط سوچ دراصل چھو یہ رپس کران چلیج کہ چھ کیا چھ بنو تین فلوین صحابی چھ توگین زبن چھن ونان کیا مگر لسانی حال چھن سن یہ آسان ونان کہ نہ رب سن جس یسنس اس ادنس نقص دیچو یہ اک انسان یہ مس انسان اس یہ من صحابن متعلق غلط پہنی گیس غلط گمانی گیس یہ چھ بے طرف لاغان تحمت رسول کری صلی اللہ علیہ وسلم کی چمن تب نتزکیہ کرو پنی صحابہ نبی کریم سن کیا آیا دنیا سن سورہ جمعہ سن اس اللہ تعالی اشتاب اور اب ان پتہ چھ باق آیت یمن دون آیتن من شو اللہ تعالی نبی سن یت کائنات اس مجھ مشن کرنا بیان ہوا الذی بعث فیکم ہوا الذی بعث فی کیا سا آیت فی الامیین رسولا منہم یم اللہ تعالی یمن مز آخ نبی مبعوث کر اب اس کیا مشن جلی یتلو علیہم آیاتی نبی سن مشن کیا شب اللہ بیان کرن رب العالمین یتلو علیہم آیاتی آخ کری اللہ تعالی سن آیات یمن بروکن تلاوت ویزکیہم بے کر تزکیہ کمن گوڑنو تزکیہ کمن کمن اشتکر تزکیہ نبی کریم صلی اللہ مگر اشتکی من چی ساس بجی وری ہنس فرق مگر گوڑنیت یمن بزاد چی خود تزکیہ کر رسول کریم صلی اللہ علیہ وسلم تم کمش تم صحابی یم اللہ تعالیٰ پنس نبی سنجی صحبت خطر منتخب کر وہ تل چو اک انسان نبی سنجی اک مشنس تحمت لگا وہاں کہ امیس نبی اس تکن پنن صحابن تزکیہ کر تل کیاز کر ہمو یہ چیز تل کیاز کر ہمو یہ چیز یل کا مسلمان یہ من صحابن متعلق پنن زبان چکھولا یہ چھو اللہ تعالیٰ سنجی یسنس چیلنج کران یہ چھو نبی سنجی مشنس چیلنج کران کہ انس نبی اس تکن پنن صحابن تزکیہ کرن کے تل کیاز کر تمہیں حکم تل کیاز کر تمہیں حکم چون کیا حیثیت چون کیا حیثیت کی یوان کہ فلان صحابین کو یہ چیز کون سی حیثیت ہے محمد رسول اللہ بوز اللہ تعالیٰ چیتے یمن صحابن ہون تعرف دیوان محمد رسول اللہ والذین معہ اشداء علی الکفار یمن صحابن ہون تعرف چیتے وان چا اللہ تعالیٰ اشداء علی الکفار یہن صفات کر بیان اللہ تعالیٰ ہن قرآن کریم اسمس تحت قرآن کریم اسمس جس قرآن سے قیامت کی صبح سائن پایا جو قرآن قیامت کی صبح تک قائم و دائم رہے گا ات قرآن اس من شو اللہ تعالی ابن صحابن ہم تعرف دیوان محمد رسول اللہ والذین معہ دیم لوک یمن سچ اشداء علی الکفار یہ ان صفت کیا چھو یہ چھو کافر ان کتا سخت یہ چھو کافر ان
خطر سخت یمچن کافرس کن قسم کے لحاظ وچان پر اوش مشہور واقعہ کہ اکس جنگس من چھ ونان ابو بکر صدیق رضی اللہ تعالی عنہ پن فرزند کہ اکس جنگس من آخ سے مل واری لٹی میس نشانس تحت مگر مے زون سہ مول مے کور مس قتل کی وچ واپس کیا ون جواب ابو بکر صدیق رضی اللہ تعالیٰ ہمس آئی مل سن شفقت اشداء على الكفار ام سات اس نچو کپر ہند طرف دوبس اگر مے یہ موقع بوچھا دی لحاظ اور جنگی بدرس پر ام سات مسلمان کفار قریش میں ستت قیدی بنائی عمر فاروق دت مشور رسول کریم صلی اللہ علیہ وسلم کیا مشور اس اس رب سن اس اصلی مرضی اس اصلی رب سن ہے اصلی اس رب سن منشی رب سن پسند اس تی مسلمان کرن اتمس یہ چیز عمر فاروق چونن یس قیدی یمس مسلمان اس شدار ستلس گردن تھے اشداء علی الکفار یہ ایمان ہے کس انسان سچنا ہوا اتنس کرنا ام لحاظ یہ رشتہ دار بلکہ ام کر دت مشور رسول کریم صلی اللہ علیہ وسلم اس کافر یمس مسلمان رشتہ دار سو کرنا یا رسول اللہ تمس حوال سو تلس بانے گردن تھون اشداء علی الکفار رحماء بینہم یمن صحابن ہنز اک بیاق صفت بیان کر رب العالمین رحماء بینہم یم چھ اکس اک پانوئی رحم کرن وید یہندن دلن مز کن قسم بگز چن کی تاز یل یہندن دلن مز بگز آسیا رب العالمین ون ہا کہ یم چھ پانوئی اکس اک پہ رحم کرن وول وچو مسلمان مے ون گڈنیت مسلمان چھ کن سات فتنس مز مبتلا گسان شعوری یا غیر شعوری یہ کہ کن سات دائرہ اسلام مز خارج گژھت امس آس نہ پائی گوئی اس مسلمان یمن صحابن خلاف پن زبان استعمال کران آج سوشل میڈیا پر سون نوجوان ہم تو منگ نہ کچھ لینا ہے نہ کچھ دینا ہے بس تو کیا آسان کم پوسٹ شیئر کران یا پوسٹ اپلوڈ کران یم غیر مسلموں اسلام کس ناوس پر سوشل میڈیا پر آمد رہا ہوں کیا جی دراصل اکس مسلمان سن زندگی مز یمن صحابن ہن کردار یوان مشکوک کرن تکیاز چکے میں ون نہیں نماز کت پوچ پر کئی مون نہیں سلو کما رأیتمونی اسلی نبی کریم سن فرمو کہ نماز پر چت پوچ ہت پوچ بو تائی وشوس نماز پر اس وشا کس اس کے مون کت پوچ پر رسول کریم صلی اللہ علیہ وسلم نماز یم صحابہ خذو عنی مناسککم میں نے صحابہ میں نے اس امت سے وقت نہیں جو کہ حج کت پٹ کر رہا حضرت رسول کریم صلی اللہ علیہ وسلم نبی کریم صلی اللہ علیہ وسلم کت پٹ ایسی آرہ بتراوا کت پٹ ایسی دوہ سمز پنن دوہ گزارا حتیٰ کہ ازواج متحرات چی نبی سن نجی زندگی ہی معاملات تھی امت سے بڑھن کئی انا نبی صلی اللہ علیہ وسلم کت پٹ ایس بازر اسمت پکان نبی صلی اللہ علیہ وسلم کت پٹ ایس پنیس ہمسائی سے سلو کران نبی صلی اللہ علیہ وسلم کت پٹ پنیس دشمن سے سلو کران یم ساری حالات کری چے بیان صحابہ کرام یم سات چانس دلس مز صحابن ہنز عزت کام گیس نتیج کیا نیر چنس دلس مز گیس پنیس اسلام حیثیت کام یہ ہوئی چو کافر سن مقصد اور یہ مقصد کس کو پورا کران یہ مقصد چھ پورا کران سو انسان اس دپان بچس امتی حضرت رسول کریم صلی اللہ علیہ وسلم مسلمان خیال تھا یتن کن سات ایمان نش ات چھلک پائی آشین لجمس تکیازی اللہ تعالیٰ چھ یمن صحاب متعارف جوان رحماء بینہم یم صحاب چھ پانوائی اکی سخصیت رحمک سلوک کرنوائی تراہم رکعن سجدا یہ صفت کر بیان رب العالمین تراہم رکعن سجدا یم سات تو یم صحاب وچو اس کیا آسن کر رہا المیہ چھ یمی چیز رکھ یہ سو نوجوان بس اوچی بچ نندری وطان یہ چھ صبح گڈنش کل بھی بڑے موبائل اس پیٹ یمنی صحابن آسان پتہ تنقیس کران
یُس اِنسان صُبحس ٲٹھِ بَجہِ نِدرِ وۄتھان نہ چھِ أمِس پَیی فَجر کَر پوٚرُکھ نہ چھِ أمِس پَیی کہِ بانٛگ کَر گٔے یِہوے چھُ صُبحس ٲٹھِ بَجہِ نَیہِ بَجہِ نِدرِ ؤتھِتھ سوشَل میٖڈیاہَس پَتہٕ یِم پوسٹٕس آسان شِیر کَران یِم کُفارو اِسلام کِس ناوَس پٮ۪ٹھ یا اِسلام بدنامَن کَرنہٕ خٲطرٕ دُنیاہَس منٛز آسان أنۍمٕتۍ تَراہُم رُکَعًا سُجَّدا یِمَن صحابَن ہٕنٛز صِفت کٔر بیان رب العالمیٖنَن تُہۍ وٕچھُکھ یِم صحابہٕ کَتھ حالتَس منٛز رُکوع کِس حالتَس منٛز سجدٕ کِس حالتَس منٛز یِم ٲسۍ ہمیشہ آسان رُکوع تہٕ سجوٗد کَران سیماہُم فی وُجوٗہِہِم مِن اَثَرِ سُجوٗد تُہۍ وٕچھُکھ یِہنٛدٮ۪ن پیشانٮ۪ن پٮ۪ٹھ یِہنٛدٮ۪ن ڈٮ۪کَن پٮ۪ٹھ چھِ سجدو سۭتۍ نِشانہٕ کھٔتۍمٕتۍ تِم ٲسۍ نہٕ سٲنۍ پٲٹھۍ یڈَل کِہیٖنۍ تِم ٲسۍ نہٕ سٲنۍ پٲٹھۍ نِنٛدرِمٕتۍ کِہیٖنۍ بلکہِ تِم ٲسۍ ہمیشہٕ آسان رُکوع تہٕ سجدٕ کِس حالتَس منٛز اور تِم صحابہٕ ٲسۍ ہمیشہٕ آسان عبادتَس منٛز یوٗتاہ محو کہِ اللہ تعالیٰ بیان کَران تَراہُم سیماہُم فی وُجوٗہِہِم مِن اَثَرِ سُجوٗد تُہۍ وٕچھِو تِہنٛدٮ۪ن پیشانٮ۪ن پٮ۪ٹھ ڈٮ۪کَن پٮ۪ٹھ آسہِ سجدُک نِشان ذَلِكَ مَثَلُهُمْ فِي التَّوْرَاةِ ییٚلہِ یِم صحابہٕ یَتھ دُنیاہَس منٛز یِنَے ٲسۍ تیٚلہِ کوٚر اللہ تعالیٰ ہَن یِہُنٛد تذکِر کَتھ منٛز توراتَس منٛز ذَلِكَ مَثَلُهُمْ مےٚ ووٚن نہ کہِ مُسلمان چھِ وٕنکیٚس پَنٕنِس پانَس وَنَن وٲلۍ مُسلمان دَپان فَلٲنۍ صحابی ہسا بَنیو حادثٔتی طور أمۍ ہسا وٕچھ وۄنۍ اِسلام گوٚو غٲلِب دوٚپُن وۄنۍ روٗد نہٕ چارٕ کیٚنٛہہ یہِ زبان پیٚیہِ ؤسِتھ ییٚمہِ زبٲنۍ ژٕ یہِ لفظ چھُکھ ادا کران یِہُنٛد تذکِرا اوس اللہ تعالیٰ ہن تیٚلہِ کوٚرمُت ییٚلہِ نہٕ یِم وٕنہِ دُنیاہَس منٛزٕے ٲسۍ آمٕتۍ ذَلِكَ مَثَلُهُمْ فِي التَّوْرَاةِ یِہٕنٛز مِثال کٔر اللہ تعالیٰ ہن بیان کَتہِ توراتَس منٛز تورات کِتھ پٲٹھۍ گٔے نٲظِم تورات کٔمِس پٮ۪ٹھ گٔے نٲظِم ییٚمہِ ساتہٕ موسیٰ کلیم اللہ یَتھ دُنیاہَس منٛز اوس تَمہِ ساتہٕ یۄس تورات نٲزِل گٔے تَتھ توراتَس منٛز اوس تِمَن نفوٗسِ قُدسِیَن ہُنٛد ذِکِر یِم نفوٗسِ قُدسِیَہ اللہ تعالیٰ ہَن پنٛنِس نبی سٕنٛدۍ صحابی بَنٲے ذَلِكَ مَثَلُهُمْ فِي التَّوْرَاةِ وَمَثَلُهُمْ فِي الْإِنْجِيلِ یِہُنٛد تذکِر چھُ اللہ تعالیٰ ہَن یِہٕنٛز مِثال چھِ اللہ تعالیٰ ہَن بیان کٔرمٕژ کَتہِ اِنجیٖلَس منٛز وٕنہِ ٲسۍ نہٕ یِم صحابہٕ یَتھ دُنیاہَس منٛز آمٕتۍ وٕنہِ ٲسۍ نہٕ یِم یَتھ دُنیاہَس منٛز آمٕتی تیٚلہِ تہِ اوس اللہ تعالیٰ ہَن یِہُنٛد تذکِر توراتَس منٛز کوٚرمُت اِنجیٖلَس منٛز کوٚرمُت اور اَمہِ پَتہٕ چھُ اللہ تعالیٰ ہَن سۄ مِثال کٔرمٕژ بیان یِمَن صحابَن ہٕنٛز یۄس أکِس زٔمیٖندارَس اَصٕل پٲٹھۍ تَرِ فِکرِ اللہ تعالیٰ ہَن کۄس مِثال ٲس یِمَن صحابَن بیان کٔرمٕژ کَزَرعٕن تَمہِ کُلِکۍ پٲٹھۍ ییٚلہِ اَکھ زٔمیٖندار بیول چھُ وَوان پَتہٕ چھُ یہِ کُل کَران اَمی زٔمیٖن منٛز پَنُن کَلہٕ نٮ۪بَر کَزَرعٕن اَخرَج شَطْأَہُ ییٚمہِ ساتہٕ یہِ کُل چھُ پَنُن کَلہٕ کَڑان کَمہِ منٛزٕ زٔمیٖن منٛز اَتھ کُلِس کیٛاہ حیثیت آسان اَتھ کُلِس کیٛاہ حیثیت آسان اَمہِ ساتہٕ اَگر موموٗلی زورٕ پھۄکھ دِمہوس یا موموٗلی اَتھٕ سۭتۍ ترٛاووس ٹاس یہِ گژھِ ختم اَخرَج شَطْأَہُ ییٚمہِ ساتہٕ ژٕ کُل اَمہِ زٔمیٖنہِ منٛز کَلہٕ کَڑان یہِ چھُ واریاہ کَمزور آسان اور اَمہِ پَتہٕ پَتہٕ چھُ یہِ زٔمیٖندار اَتھ کُلِس بَڑاونٕچ کَران کوٗشِش اَمیُک خیال تھٲیِتھ اور تَمہِ پَتہٕ چھُ یہِ کُل بَڑان اور نٔتیٖجہٕ چھُ نیران وقت چھُ واتان یہِ کُل چھُ یَٹھان یہِ چھُ مَٹان یہِ کُل اور أکِس مَرحَلَس پٮ۪ٹھ چھُ واتان یہِ کُل چھُ پَنٕنٮ۪ن زَنٛگَن پٮ۪ٹھ گژھان اَکہِ وقتہٕ اوس یہِ کُل سہارُک ضروٗرت تھاوان اَکہِ وقتہٕ اوس یہِ کُل واریاہ کَمزور یہِ مِثال چھا تَران فِکرِ ییٚلہِ بُگام کٮ۪ن تَرِ فِکرِ پَتہٕ کٔمِس تَرِ فِکرِ ییٚلہِ یہِ مِثال تَرِ بُگام کٮ۪ن فِکرِ پَتہٕ کٔمِس تَرِ فِکرِ کَزَرعٕن اَخرَج شَطْأَہُ وٕچھِو مِثال کیٛاہ چھُ دِوان اللہ تعالیٰ کٕمَن ہٕنٛز صحابَن ہٕنٛز کَزَرعٕن اَخرَج شَطْأَہُ ییٚمہِ ساتہٕ رسول کریٖم صلی اللہ علیہ وسلم یَتھ دُنیاہَس منٛز توحیٖدٕچ دعوت بُلنٛد کَران
اقوی انسان اس حالانکہ قبیل اس واریا بڑ مگر کمزور حالت اس منچ رسولی کری کیا یہ پنڈی خاندانے کی لوک گئی یم سات رسول کریم صلی اللہ علیہ وسلم کوہی صفاس پر کھسیت قریشن دعوت دس اے قریشو یو بشتا تمی عذاب بشارت دیوان تمی عذاب نش کھوزن آوان ہر گار تمی دعوت قبول کرو تیل چھو دے اللہ تعالیٰ سے نرف عذاب ینو پانن پتر وط یہوی ابو لہب وط دبنس تبن لک لہذا جمعتنا ہلاک گس برباد گس نعوذ باللہ کیا امی خطر انت تیورس بلوئی کہ چدبک باسا چس اللہ تعالی نبی بنو مت یہ مش حالات کہ پنی خاندانی کی لوک کی دتن سا رسول کریم صلی اللہ علیہ وسلم گڑنے کی ایمان کے ایمان اخ خاتون مردہ مز کے نون ایمان ابو بکر صدیق اخ مرد اخ خاتون اخ بچ چسوت علی رضی اللہ تعالی یو یا سور اسلام یو یا سور اسلام اخ نبی اخ خاتون خدیجہ کبرہ رضی اللہ تعالی عنہ مرد ومز اخ انسان ابو بکر صدیق بچ ومز اخ بچ علی رضی اللہ تعالی کزر ان اخرج شطعہ سمجھو مثال اللہ تعالی بیان فرمان اس پر تے وچھان چھ کون یہ لیے پنن کلر چھ کڑان امی زمین مز جتے پچ نبی کریم صلی اللہ علیہ وسلم مثال یم سات یمو مکہ المکرمہ اس مز توحید چھ علم بلند کر کم اس اخ بچ اخ خاتون تو اخ مرد فاستغلظ فاستوى على سوقی مگر قافلہ بڑھتا گیا صحابن ہن قافلہ گو بڑھان اور وقت وہ ونتش کمزور حالت اس من رسول کریم صلی اللہ علیہ وسلم حالانکہ واریا عظیم صحابی حضرت حمزہ رضی اللہ تعالیٰ عنہ عمر فاروق رضی اللہ تعالیٰ عنہ یہ چی صحاب چھ مسلمان بنان مگر دل تے اس مسلمان مظلوم حالت اس من برابر چھ تمی کلش مثال یوان اس کل اس روڈ کے پیش کران اللہ تعالیٰ یہ مثال اس روڈ کے اللہ تعالیٰ بیان فرمان کہ یہ کل کمن مرحلن بچو یہ کم مرحل چتائی کران اور وقت وہ کہ رسول کریم صلی اللہ علیہ وسلم یمن پہ پانون شہر تتراؤ یمن پہ پانون ملک تتراؤ پانون شہر کس ترائش طاقتور انسان ہے کن کمزور انسان یہ اس انسان نے سارے وقت گئے بند کہاں چن مدد کران پانن قبیلن کر سمجھی بائیکاٹ ٹرین وری شابی ابی طالب اس میں ٹرین وری دبک اتنا کا انسان بنی ہاشم سے نہ کوئی قسم کات کرے نہ لین دین کرے نہ یمن سے درشت کرے یہ مرحلہ تے آو رسول کریم صلی اللہ علیہ وسلم زندگی مبارک اس میں اور وقت ہو پت کی یم سات جانس وہ خطر رسول کریم صلی اللہ علیہ وسلم اور پانن شہر پہ اتراؤ کس ترائے پانن شہر یس انسان کمزور آس یہ مرحل چھو اللہ تعالی بیان فرماوان اسی سمجھاوان کت پیٹ زمیندار انداز مس کزر ان اخرج شطعہ یعنی کل پن کل کڑان فاستغلظ پچی تھوڑا بڑ گسان فآزرہ فاستغلظ فاستوى علی سوقی پچی پنس گنس پیٹ کھڑا گسان یعنی کل بڑ گسان یعنی کل گسان بڑ زمیندار ستا گسان یعجب الزراع اللہ تعالیٰ بیان فرماو یلی کل چھنا بوڑ گسا یلی پنن پنس گنڈس پر کھڑا گسا وان چون ات کان ہوا کنی قسم کان چیز نقصان واتن کوش کرا یعجب الزراع زمیندار سے گسن پسند کی نہیں وچ کھڑا نی زمیندار سے گسن پسند کی نہیں وچ کھڑا نی یلی زمیندار پنس ات کھیتی من گسان اچ سری کل آسان کھجمت اچ سوری فصل آسان مضبوط امس چھ گسان امس چھ گسان شاد مند امس چھ گسان شاد مند یم سات اس وچان چھ رسول اللہ صلی اللہ علیہ وسلم یم سات توحید چھ دعوت بلند کران کس نفر ویس تر نفر ویس رسول کریم صلی اللہ علیہ وسلم ویس سور پان وس نبی کریم صلی اللہ علیہ وسلم بے اس بچا بے اس خاتون اخ بے اس اخ اخ مرد سورہ یتی ٹھیلوس مگر کاروان
بڑھتا گیا اللہ تعالیٰ چھو اخ اخ انسان امس نبی سمجھ صحبت خطر ساران مگر ونتی گون نبی کریم صلی اللہ علیہ وسلم پلڑا باری کی بلکہ پن شہر کو تراو مدینہ منورہ اسمس یہ سکونت اختیار کر رسول کریم صلی اللہ علیہ وسلم اتی اس یوان حملہ کرنے خطر ات پڑی ات کلش یوان وقتن فوقتن ہوا کے جھونکے آتے ہیں اچ ڈور تے پیوان کن ساتھ اچ کن ساتھ تیز ہوا تے یوان مگر یہ کل چھ ثابت قدم روزان تتھے پٹ رود ثابت کر حضرت رسول کریم صلی اللہ علیہ وسلم مدینہ منورہ اس مسجد چھنے یہ مکہ کے پر دیوان آرام کی زندگی بسر کرنے بلکہ وقتن فوقتن آئے حملہ کرنے مگر وقت ہو یم ساتھ یہ کل پنس گنڈس پر کھڑا گو فاتحانہ انداز اس من سائی رسول کریم صلی اللہ علیہ وسلم تت شہر اس مس یتی پان چھپاوان درائی رسول کریم صلی اللہ علیہ وسلم ہجرت واقعہ اسی بزم کیم ساتھ مکہ کفرو گیر کر نبی کریم صلی اللہ علیہ وسلم گرس اور ات حالت اس مز کت کھوپس مز درائی رسول کریم صلی اللہ علیہ وسلم اصلی وقت کرک نہیں اختیار بلکہ اپوزٹ وقت کرک اختیار ترین دون روز گارس مز کمی موجود تکیاز مکہ کفر ہندوس خوف اور ام ساتھ پتہ درائی رسول کریم صلی اللہ علیہ وسلم مدینہ منورہ وجد ون گزارات آرام زندگی نہ اتی آئی گوڑوئی غزوہ بدر پتہ غزوہ احد پتہ غزوہ خندق ات کلس کتہ انقلاب آئی مگر یہ کل دو اللہ تعالیٰ ہن مضبوط کہاں جسے چاہیں تی مین سیتے چکا جو سکتے ہیں تیرا اس وقت وجود ہی نہیں تھا یہ ان صحابہ کا کردار ہے یمو صحابو ات کلس مضبوطی عطا کر یو عجیب الزرہ یم ساتھ کل وین گسان تناور گسان امس زمیندار چون زرہ آگئی زمیندار زارے گو اصل میں زمیندار امس جمع کو زرہ امس زمیندار اس کیا گسان ات کل وشت یہ پسر وشت کیا گسان امس گسان خوشی یل اشتی وشان رسول کریم صلی اللہ علیہ وسلم حیات مبارکہ کہ کم مراحل کر تائی رسول کریم صلی اللہ علیہ وسلم اور پت ووت وقت یعنی شہر مز مظلوم یعنی شہر مز تت حالت اس مز آئی نبی کریم صلی اللہ علیہ وسلم کرنے کہ خوفچ زندگی اس تت شہر اس مز آئی دہ ساس لشکر ہے رسول اللہ صلی اللہ علیہ وسلم انا فتحنا لکا فتحا مبینا یہ صحابن ہن یہ لشکر اس یہ صحابن ہن یہ کردار اس اس سے کون خوش ہوگا ایم سی کس گس خوش یمی زمیندار اس پن فصل وچت خوشی گس ایم چ پای ات فصل اس ات کلس کم مرحلہ پی وچھی یمن صحابن وچت کس گس خوش کس گس خوش مسلمان یمن صحابن ہن یہ کردار سازی وچت یمن صحابن ہوں گی اسلام اس متعلق پن قربانی دین یہ کس گس خوش یہ گس تمس انسان اس یس یمن صحابن ہوں مانن والا اس مگر اللہ تعالیٰ نے بیان لیغیذ بہم الکفار یت پٹ اخ زمیندار پنس کھیتی مز یم کل وچت خوش گسان یت پٹ یمن صحابن وچت خوش گسان ول کس مسلمان یمس انسان اس ونی یمن صحابن وچت اندری گرک کھس دماغ خراب گس دپی یم کیا چھ بنے صحابن یہ کس آسی لیغیذ بہم کفار یمن کور اللہ تعالیٰ آز گوٹ 1400 وری کس لکھا یم کم آسن کچھ سمجھ جوان یون اگر دو بگام کے نیے کچھ تاری فکری پاس کچھ تاری فکری زمیندار مثال کر بیان اللہ تعالیٰ یعنی یہ کول بور چھو کسان فصل چھو جوان پنیس گنڈس پر کھڑا چھو کسان ایم سن خوشی کس گسان ایم زمیندار اس یلے صحابن ہن کردار چھو وچھان یلے صحابن ہن قربانی چھو وچھان کہ کم حالات گزر رسول کریم صلی اللہ علیہ وسلم اور پتہ آ وقت
کہ دہ ساس صحابی ہیتھ اچان رسول کریم صلی اللہ علیہ وسلم تت شہرس مز یتی کڑنہ آو رسول کریم صلی اللہ علیہ وسلم اور یم سات منادی کر اعلان کر رسول کریم صلی اللہ علیہ وسلم بس کر حج اخ لچھ کت زیادہ صحابہ اس رسول کریم صلی اللہ علیہ وسلم یہ انقلاب وچھن وول یمس خوشی گس کو ساس ساس مسلمان لیقید بہم الکفار مگر یم سندس دلس مز کفر آس نفاق آس مرض آس تمس کیا گس تمس آس کلوز ہمیشہ تمس آس ہمیشہ یہی بغض یمن صحابہ متعلق یہ کس یہ کم کرو یہ فیصلہ ڈکلیئر یہ فیصلہ کم کرو یہ میری اور آپ کی بات نہیں بلکہ یہ فیصلہ چھ کورمت عرش مجید پر اللہ تعالیٰ کہ یمن صحابن وچت یمس انسانس اندر شرارت کھسی اندر سینس داغ وچی لیغید بہم الکفار اوے ان میں کی مسلمانس پہ خیال تھا کہ یم سات یمن صحابن متعلق کان کت آسک سوچان سوچنے بروٹ آس پنس ایمانس کرن محاسب یتن کن سات شعوری یا غیر شعوری طور دائرہ اسلام مز خارج گسک بکرت نہ کی بورن حکم کفر کے بلکہ حکم کفر لگائی جے پان حضرت رب العالمین تکیازی یمن صحابن سیتی بغض تھاون وول کس آس یہ آس کافر یہ بیان کرمت اللہ تعالیٰ میں ان نوجوانوں سے مخاطب ہوں یم آئے روز میں کس یت زورس مز یت محرم کس یتس مز صحابن متعلق آسن کردار کشی کر تمہاری حیثیت کیا ہے اوٹھی بچ نندر کرن وہ نندر وطن وول چھ صحابن متعلق آسن کرن تنقیس تراہم رکعن سجدا یبتغون فضلا من اللہ یمن صحابن ہند صفت کر بیان اللہ تعالیٰ کہ تھی وچو کہ ہمیشہ رکو تو سجدہ کی حالت مز یہن ڈیکن پہ سجدہ کی نشان لگی مت چچے نے پائی مسجد کا پر درواز چچ سوشل میڈیا پہ کفرک ارتکاب کران تکیاج میں اور گوڈ نتھ کہ کیہ فتنہ چھ تیم یمن فتنن مز انسان مبتلا گسی تمس آس نہ پائی دم یاز دائرہ اسلام مز خارج گومت تکیاز یہ فصل چھ نہ بہ ونان کیا بلکہ یہ فصل کور پان اللہ تعالیٰ قرآن کریم مز لیغید بہم الکفار یمن صحابن سب کمس آس بغض شرارت کمس کھس شرارت کمس کھس مسلمانس نہ کی بلکہ مسلمانس آس خوشی گسان کہ یہ رب سند یچن یمس انسانس اللہ تعالیٰ ہن یس سہ بنون صحابی رسول یمس انسانس نہ یس اللہ تعالیٰ ہن سہ تھون امہ شرف نش محروم اور اوے وی سوال سپدان پید کہ اگر صحابن مز کن قسم پان ون ناچیتی گئی کن قسم کا اختلاف گو مے ون پتمس جمعہ یہ کت اور یت بستی مز بارہمولہ مز ون یہ کت آج دہرا یہ کت یہ اگر کس مسلمان بوئس گھرس مز مول تو موج لڑائی کر کان گھر یہ مولس ماج نوک جو گسان پریت کان گھر یہ مولس ماج اختلاف گسان لکتے انداز مز یا بڑس انداز مز پتہ یہ نیچو گھر افراد یہ مولس ماج لڑائی سڑکی پہ ونس آج تان چھوڑا تا کان وچمت کان عقل مند بے قسم چھنے ونان کی کان عقل مند انسان مولس ماج یہ لڑائی ونان سڑکی پہ اتھے پہ سنس تاریخ مز تم بدنما داغ یمک اعتراف کران سہ کیا گو یت رتس مز آو نواس رسول حضرت حسین رضی اللہ تعالیٰ کربلا مز شہید کر کرن ول کم کرن ول تس مسلمان کرن ول تس مسلمان پنس پانس ون کور کس سہ اس مسلمان بے کس مسلمان رسول کریم صلی اللہ علیہ وسلم نواس رسول ات ہک نہ انکار کرت ات تاریخی واقعس کرو نا انکار صحابن درمیان گو جنگ جمل صحابن دوران گو پان ون جنگ سفیر یم تر عظیم جنگ گئی مسلمان پان ون زگئی صحابن اخ گو تابعین تو صحابن درمیان
یم چھ سانہِ گرچہِ لڑایہِ یم چھ سانہِ گرچہِ لڑایہِ ییٚلہِ نہٕ اسہِ مٲلِس ماجہِ ہِنٛز لڑٲے چھِ وَنان سڑکہِ پٮ۪ٹھ اسہِ کۄس چیٚٹ چھِ کہِ صحابن ہٕنٛدِ یِم لڑایہِ کَرو تذکِر عقلہِ منٛز یِیِو تقاضہٕ کیٛاہ چھُ عقلہِ منٛز یِیِو تقاضہٕ چھُ کہِ اسہِ چھُ قۄرانہِ کٔریٖمَس پرٛژھُن سانہِ خٲطرٕ چھُ قۄرانہِ کٔریٖم موٗجوٗد قۄران کیٛاہ اسہِ ہیٚچھناوان قۄران چھُ ہیٚچھناوُن ژےٚ تِلک اُمَّتُن قد خلت یہِ اوس سُہ قوم یہِ ٲس سۄ اُمَّت یِم ییٚمہِ دُنیا منٛز درٛایہِ آپ میں سے کس نے حضرت حُسین رضی اللہ تعالیٰ کا زمانہ پایا کانٛہہ چھا اسہِ منٛز کانٛہہ چھا اسہِ منٛز یُس جنگہِ سفیٖنَس منٛز اوس کانٛہہ چھا اسہِ منٛز یُس جنگہِ جبلس منٛز اوس جو ہوا تِلک اُمَّتُن قد خلت قۄران چھی ژےٚ وَنان ہیٚچھناوان اَدب یہِ چھِ سۄ اُمَت یۄس گٔے ییٚمہِ دُنیا منٛز یِم چھِ تِم اِنسان یِم ییٚمہِ دُنیا منٛز درٛایہِ لہا ما کسبت یِمو یہِ کیٚنٛہہ سا کوٚر تَمیُک جزا تہٕ سزا دی یِمن پانہٕ اللہ تعالیٰ أسۍ کٕم چھِ ہم کون ہوتے ہیں یِم کٕم صحاب ٲسۍ یِمن صحابن مُتعلِق بوز بیان کوٚرُے رسول کریٖم صلی اللہ علیہ وسلم لا تسبوا اصحابی میانٮ۪ن صحابن منٛز مہ ٲسِو بُرٕ بلہٕ ونان فوالذی نفسی بیدی قسم چھُم تٔمۍ سُنٛد تٔمِس ذات سُنٛد ییٚمہِ سٕنٛدِس اَتھَس منٛز میون زُو چھُ بیان کوٚر رسول کریٖم صلی اللہ علیہ وسلم یَسٕنٛدِس اَتھَس منٛز میون زُو چھُ لو ان احدکم انفق مثل احد ذهبا اگر تۄہہِ منٛز کانٛہہ اِنسان کوہی عہدَس برابر تہِ سۄن خرٕچ کَرِ ما بلغ مد احدہم ولا نصیفہ اگر صحابیَن اکھ مُد تہِ آسہِ خرٕچ کوٚرمُت یا نٮ۪صٕب مُد تہِ آسہِ خرٕچ کوٚرمُت زٕ سیر ڈاے سیر آسن خرٕچ کٔرمٕتۍ تُہنٛدِس کوہی عہدَس برابر سۄنَس تَمہِ کھۄتہٕ چھُ أمِس صحابی سُنٛد یہِ خرٕچ کَرُن ییٚمہِ صحابیَن نٮ۪ماز پٔر رسول کریٖم صلی اللہ علیہ وسلم پَتھ کُن ییٚمہِ صحابیَن پَنٕنۍ گَرٕد گَرٕد کھیٚیہِ تَمہِ ساتہٕ ییٚلہِ پَکان اوس رسول کریٖم صلی اللہ علیہ وسلم یہِ شرف کوٚر اللہ تعالیٰ ہَن تِمَن نفوٗسی قُدسِیَن مگر چانہِ خٲطرٕ کیٛاہ اوس وۄنۍ اگر یِمَن کُنہِ قٕسمُک اِختِلاف اوس ژٕ کیٛاہ چھِ قۄرانہِ کریٖم ہیٚچھناوان لہما کسبت یہِ کینٛژھا تِمو کوٚر اُن کو اُس کا اجر مِلے گا ولکم ما کسبتم یہِ ژٕ کَرَکھ ژےٚ چھی تَمیُک ثواب تہٕ تَمیُک اِکار یہِ ژٕ پانہٕ کَرَکھ ژےٚ چھی تَمیُک اَجر تہٕ تَمیُک سزا اللہ تعالیٰ ہَس نِش وٕچھُن رُس عمل آسہِ اَجر کٔری اللہ تعالیٰ غلط عمل آسہِ سزا دِی اللہ تعالیٰ ولا تسألون عما كانوا يعملون یہِ تِم ٲسۍ کَران تِمو کیٛاہ کوٚر اُس کے بارے میں تم سے سوال نہیں کیا جائے گا ژےٚ پرٛژھی نہٕ اللہ تعالیٰ سُہ اوس کانٛہہ جنٛگہِ جملَس منٛز ژۄداہ شیٚتھ ؤری گژھنہٕ پَتہٕ سُہ اوس کانٛہہ ہُتھ فریٖقَس سۭتۍ کِنہٕ یَتھ فریٖقَس سۭتۍ ژےٚ پرٛژھی نہٕ اللہ تعالیٰ سُہ اوس کانٛہہ ذہنی طور جنٛگہِ سفیٖنَس منٛز علی رضی اللہ تعالیٰ عنہ سۭتۍ کِنہٕ سُہ اوس معاویہ رضی اللہ تعالیٰ عنہ سۭتۍ تِکیٛازِ تِمَن گٔے اِجتِہٲدی غلط نیتَس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ اَٹیک کٔرِتھ تِکیٛازِ ییٚلہِ ژٕ نیتَس پٮ۪ٹھ اَٹیک کَرَکھ ژےٚ کوٚرُتھ اللہ تعالیٰ سٕنٛدِس یَژھنَس چَلینٛج ژےٚ کوٚرُتھ رۄبَس نبی سٕنٛز نبی سٕنٛدِس مِشنَس چَلینٛج تِکیٛازِ تیٚلہِ توٚگ نہٕ نبیَس یِمَن صحابَن ہُنٛد تَزکِیا کَرُن وۄنۍ یُس زَکیٖم تِکیٛازِ نبیَس آو مِشن عطا کَرنہٕ ژٕ کَرَکھ تَزکِیا یِمَن صحابَن ہُنٛد تیٚلہِ توٚگ نہٕ نبیَس پَنٕنٮ۪ن صحابَن ہُنٛد تَزکِیا کَرُن گوٚو ژٕ چھُکھ تیٚلہِ کَران اَٹیک اللہ تعالیٰ سٕنٛدِس یَژھنَس نبی سٕنٛدِس مِشنَس ولا تسألون عما كانوا يعملون ژےٚ اگر نہٕ پِرٛژھنہٕ یی کہِ تِمو کیٛاہ کوٚر پھر آپ اپنا زبان پَنُن قلم کیٛازِ چھُس اِستعمال کَران وٕنۍکٮ۪س کیٛاہ چھُ کَران اِستعمال مُسلمان وٕنۍکٮ۪س چھُ مُسلمان یہِ کَران اِستعمال پَنُن اَتھٕ کَران اِستعمال پَنٕنۍ زبان کَران اِستعمال حالانٛکہِ صحابَن مُتعلِق کُس ایٖمان پَزِ اَسہِ تھاوُن اَسہِ چھُ ہیٚچھناوان ییٚمہِ اُمَتٕکۍ علما اِمام ابوٗ جعفر الطحاوی الحنفی رحمتہ اللہ علیہ یہِ اوس اِمام ابوٗ نیفَس أمۍ سٕنٛدۍ شاگِردو منٛز اَکھ عظیٖم شاگِرد اِمام ابوٗ جعفر الطحاوی رحمتہ اللہ علیہ دَپان
صحابن متعلق سون اعتقاد کیا گژھ آسن تکیازی ام چھ کتاب لیچھمس العقیدہ الطحاویہ العقیدہ یہ چھ سہ کتاب مائی ناز کتاب یس امتس ہیچناوان چھ عقیدہ کیا گژھ آسن ربس متعلق ایمان نبیس متعلق عقیدہ صحابن متعلق عقیدہ ام سی کت کر بہ نوک ونحب اصحاب رسول الله صلى الله عليه وسلم سون ایمان سون اعتقاد کیا گس آسن کہ عشق سو آسن محبت کرن ول کمن اصحاب رسول الله صلى الله عليه یمن تی اللہ تعالی ہن یہ شرف بخش رضی اللہ عنہ ورضوا عنہ اتاون کہ انسان نبر کرن بلکہ یمو تی ایمان ان رسول کریم صلى الله عليه وسلم اس پر یمن اش اس بنان صحابی اور یمن صحابن سے محبت تھاون چھ سون ایمان ولا نبغض احد منهم اشن یمو صحابو مز گوس سیت بغض تھاوان یکو سشتاون اسی امام ابو جعفر الطحاوی الحنفی رحمت اللہ علیہ پنی کتابی العقید الطحاوی اسمز ونحب اصحاب رسول اللہ صلی اللہ علیہ وسلم اکشیس صحابی رسول صلی اللہ علیہ وسلم سید محبت تھاوان ولا نبغض احد منهم بیچن اس یمو مز کسید بغض تھاوان ونبغض من یبغضهم یہ تو یوت نکی بلکہ بغض تھاو تمن سیت یم صحابن سیت آسن بغض تھاوان تمن سیت چھ اس بغض تھاوان یہ چھ سانی ایمان نک جز یہ ہچ ناون اس امام ابو جعفر الطحاوی الحنفی رحمت اللہ علیہ ونبغض من یبغضهم وبخير وبخير وبغير الخير يذكرهم یس یمن صحابن ہن ذکر خیر سی کرا یس یمن صحابن سی بغض تھا تمن سی سون بغض تھا سون ایمان اور اوی شو عمر بن عبد العزیز رحمۃ اللہ علیہ سپس لی جوان عمر بن عبد العزیز رحمۃ اللہ علیہ یس مسلمان ہندو خلیفہ مز اخ مشہور خلیفہ بعض لوک چھ ونان کہ ایمس خلیفہ خامس تکیاز پن عدل سیت ثابت کرت کہ تاریخس مز ایمس ون ون پونچم خلیفہ حالانکہ یہ آو ژورو خلیفہ واریا پت ایمس آو پرسن یس لڑائی پان ون صحابن گئی ایمس عمر بن عبدالعزیز رحمۃ اللہ علیہ پرسن سوال تات لڑائی متعلق یہ صحابن پان ون گئی اور ام پت ون ایم سو جواب سہ کت ون سنہری کت دن تل کے دما ان تحر اللہ یدی منہا ام چی تم خون یم نش اللہ تعالیٰ مین ات تھے صاف یہ سکون یہ صحابن پان ون پان ون لڑائی گئی یہ سکون تل کے دما ان تحر اللہ یدی منہا یم نش اللہ تعالیٰ میون ات صاف تو افلا اطہر منها لسانی کیا وہ تھا نہ پن زبان امن صاف کی اگر اللہ تعالیٰ میں تلوار امن نش بچے میں ات امن نش بچے تل گز بچاؤ نہ پن زبان مثل اصحاب رسول اللہ صلی اللہ علیہ وسلم مثل العیون تبن صحابہ مثال اچھن پٹھ صحابن مثال اچھن پٹھ ودواء العيون ترك مسها وچو حکمت کیا ونا دبن اگر اچھ کن سات دود کری اگر اچھن دود کری اچھن دمو مر ات لاگ بس باقی چیز لاگ بس ندیش کیا نیر اچھ دود بڑے کن کام گیس اچھ دود بڑی و صحابن مثال چی یہ اچھ اگر اچھن کن سات تکلیف آس ات اگر اس لمس کرو ات اس ات لاگو مر دمو یہ کیا گسی یہ بیڈی ات چھ علاج کرو علاج کیا چھو علاج چھ اس قرآن کریم اس میں ہجناون اللہ تعالی تلک امت قد خلت لها ما کسبت ولکم ما کسبتم ولا تسألون عما کانو یعملون چونکہ واریا چھ ایسی صحابت متعلق اس علماء ہجنومت اس کیا پز عقید تھاون اس کیا پز عقید تھاون مگر چونکہ وقت چھ اجازت دیوان مگر اللہ تعالیٰ ان ساتھ موقع دت یت مجلس مز انشاء اللہ ونو بیئی کہ اچس مسلمان کس عقید پز تھاون یمن صحابہ متعلق اللہ تعالیٰ دین ایسی یمنی صحابہ جس نقش قدم پر پکڑو توفیق اللہ تعالیٰ کری ایسی
جنتس من یمن صحابن سے جمع رب العالمین یم سات محشرس من نبی سن اصحاب جمع کرک تت مز دیز اس تی توفیق کہ اس تی گسو جمع تیمنی صحابن سے رب العالمین اس بنائی یمن صحابن سے محبت کرن بول رب العالمین اس تی توفیق یمن صحابن سے محبت کرن رب العالمین مگان چی اس تی اندس نقش کرن پر پکن توفیق واخر دعوانا ان الحمد لله رب العالمين.